از کیٛاہ دٔلیٖلہ؟ دوٚپُن، سانٮ۪ن گرن اندر رو دیٖنس مقام، ہے ہے۔ قرآن بے دخل گوٚو، سنتن چھِ پام، ہے ہے۔ سانہِ خٲطرٕ کم ٲسۍ قدوہ؟ دوٚپُن، یس مسلمس صحابی شُبہن تھاوٕنۍ أچھن تل۔ سٲنۍ نکاح تہِ گژھِ نا سادٕ آسٕنۍ، گژھِ نا آسٕنۍ؟ سادٕ چھا؟ أکِس أکِس چھِ لگان 10 10 لچھ، 12 12 لچھ، 20 20 لچھ۔ مگر اسہِ چھُ وننہٕ آمُت، یِمن رۄبن طاقت کوٚر عطا، تِم کٔرۍزیو نکاح۔ طاقت کیٛاہ گوٚو؟ طاقت گٔے زٕ چیٖز۔ طاقت گٔے زٕ چیٖز۔ أمِس گرٕ بٲژ سٕنٛدۍ چھِ آسان دۄیہِ قٕسمٕکۍ حقوٗق۔ اکھ گٔے فزیکل رایٹس، بیٚیہِ گٔے اکنامکل رایٹس۔ اکھ گوٚو شیلٹر دِنُک طاقت، پلو پوشاک اننُک طاقت، نان و نفقہٕ دِنُک طاقت۔ ترٛےٚ چیٖز تھاوَن یاد۔ اکھ گوٚو شیلٹر دِنُک طاقت، مکان گژھِ آسُن۔ أکِس اِنسانَس گژھِ روزنہٕ خٲطرٕ جاے آسٕنۍ۔ کیٛاہ گژھِ آسٕنۍ؟ جاے۔ بیٚیہِ گژھِ جسمٲنی طور آسُن طاقت، جسمٲنی حقوٗق پوٗرٕ کرنٕکۍ۔ أسۍ تہِ چھِ کورِ مٲلۍ، تُہۍ تہِ چھِو کورِ مٲلۍ، أسۍ تہِ چھِ گوٚبرٕ مٲلۍ، تُہۍ تہِ چھِو گوٚبرٕ مٲلۍ۔ فرماوان، جسمٲنی طاقت تہِ گژھٮ۪س آسُن، بیٚیہِ گژھٮ۪س آسُن أمِس دو وقت کی روٹی مہیا تھاونُک طاقت، بیٚیہِ گژھٮ۪س پلو پوشاک اننُک آسنُک طاقت۔ ضروٗری چھُنہٕ أمِس گژھِ آسُن 10,000 ہُنٛد میٖٹر، 1,000ُک میٖٹر، 300 ہُنٛد، 200 ہُنٛد میٖٹر، مگر پردٕ پوشی کرنُک گژھٮ۪س طاقت آسُن۔ تمہِ ساتہٕ چھُ نکاح کرُن بنان أمِس جوان سٕنٛدِ خٲطرٕ لازم۔ فرماوان، یِمن یِم دۄشوے طاقت کٔر رۄبن عطا، مال تہِ کوٚرنس نارمل زندگی بسر کرنہٕ خٲطرٕ۔ یہِ نہٕ از چھِ آسان وُنہِ کتھ رٹنے تہٕ ان بایِک، تُل مےٚ پٔتۍ کِنۍ بایکہِ پٮ۪ٹھ۔ کوٗر حض ونان، دپان چھِس، تُل مےٚ پٔتۍ کِنۍ بایکہِ پٮ۪ٹھ۔ کوٚت سا چھُ گژھُن؟ شالمٲر۔ کوٚت سا چھُ گژھُن؟ پہلگام۔ کوٚت سا چھُ گژھُن؟ کۄکرناگ۔ سورُے منع، سٲرٕے بے حیٲیی تہٕ بے شرمی۔ اگر نکاح تہِ آسہِ کٔرِتھ، رۄخصتی آسہِ کرنے، پرہیز گژھِ کرُن اورٕ یورٕ گژھنس۔ یُس چیٖز عُرف آسہِ بنیومُت معاشرس اندر، تمہِ عُرفُک پزِ پاس و لحاظ کرُن۔ ییٚتہِ چھِ از غلط فہمی اکھ، ییٚتہِ چھِ ؤری برونٛٹھ کران نکاح، متہٕ کٔرتو یہِ۔ اگرچہِ جواز چھُ، مگر متہٕ کٔرتو ؤری برونٛٹھ نکاح۔ یِم چھِ ؤریس واریاہ پانہٕ ؤنۍ کتھٕ کران، بیٚیہِ اورٕ یورٕ نژان۔ 6 رٮ۪تھ گُزرنہٕ پتہٕ، 7 رٮ۪تھ گُزرنہٕ پتہٕ چھُ یِمن نکاح کٔرمٕتٮ۪ن بچن پانہٕ ؤنۍ کتھ تام کتھِ پٮ۪ٹھ گژھان اختلاف۔ پتہٕ چھُنہٕ نہ آسمانس نرِ پِلان تہٕ نہ زمیٖنس کھۄر پِلان۔ یُتھُے نکاح کٔرِو، تیُتھُے کٔرتو رۄخصتی۔ نکاح تہٕ رۄخصتی کٔرتو یکجا۔ یہِ اوس سُہ زمان ییٚلہِ عائشہ ہس رضی اللہ عنہس نکاح آو کرنہٕ، 7 ؤرشہِ، 9 ؤرشہِ گٔے رۄخصتی۔ یہِ اوس سُہ زمان، سُہ اوس حیاہُک پیغمبر محمد رسول اللہ۔ سُہ ٲس حیا دار موج، ییٚمہِ سٕنٛدِ حیاہٕچ گوٲہی دِژ قرآنِ مجیٖد کٮ۪ن 10 آیاتن منٛز۔ یہِ حیا روو، یُس حیا سانٮ۪ن تِمن سانٮ۪ن پرٛانٮ۪ن اوس، ماجن تہٕ کورٮ۪ن۔ يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال الله تعالى في مقام آخر بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم: يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. وقال الله تعالى في مقام آخر بعد أعوذ بالله من الشيطان الرجيم: يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي صلى الله عليه وسلم: حبب إلي من الدنيا الطيب والنساء وجعلت قرة عيني في الصلاة. وقال عليه الصلاة والسلام: أربع من سنن المرسلين: الحياء والسواك والتعطر والنكاح، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. تو نے سمجھایا مقام آرزو رمز طلب، تو نے سمجھایا مقام آرزو رمز طلب، تیرے سجدوں نے دکھایا ہے کمال بندگی، تیرے سجدوں نے دکھایا ہے کمال بندگی۔ ہے وقار آدمیت تیرا آئین وفا، ہے وقار آدمیت تیرا آئین وفا۔ تو نے زندہ کر دیا پھر دل میں احساس خودی، تو نے زندہ کر دیا پھر دل میں احساس خودی۔ رب سٕنٛدٮ۪ن بے شمار حمد و ثناہن، حمد و تعریفن سۭتۍ، درود و رحمت، درود و عظمت، درود و برکات جملہ انبیاء کرام صلوات اللہ تعالی علیہم اجمعین بالعموم، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، نمازِ عصر بعد تہِ چھِ أسۍ مسجد شریفس اندر تشریف فرما۔ مسجد منٛز بِہُن چھُ باعث اجر و ثواب۔ یِم مسجد منٛز چھِ تشریف تھاوان، اکھ گوٚو ییٚلہِ دینی مجلس آسہِ، اتھ چھِ احادیثن اندر واریاہ انعامات تہٕ واریاہ خصوصیات آمٕتۍ بیان کرنہٕ۔ بیاکھ گوٚو یُس نمازِ پتہٕ مسجد شریفس اندر ذکر و اذکار خٲطرٕ پنٕنۍ لمحات چھُ گُزاران، فرشتہٕ چھِ اللہ تعالیٰ سٕنٛزِ بارگاہہِ اندر دست بدعا روزان، زارہ پارہ کران۔ پروردگار، ییٚمۍ چٲنۍ بندن پٔر چانہِ حکمہٕ نماز، وۄنۍ چھُ یہِ مسجد شریفس اندرٕے 10 منٹن، 15 منٹن، أڑِس گنٹس، گنٹس، أسۍ چھِ أمۍ سٕنٛدِس حقس منٛز کران زارہ پار۔ رۄبس منٛگو، پروردگارا، یہِ دعا کر ییٚمہِ مجلس ہٕنٛدِ حق تہِ قبوٗل، ونن والٮ۪ن تہٕ بوزن والٮ۪ن ہٕنٛدِ حق تہِ قبوٗل۔ آمین۔ زٕ دعا چھِ دِوان فرشتہٕ۔ گۄڈٕنیُک دعا، اللهم اغفر له وارحمه۔ پروردگارا، یِمو نماز پرنہٕ پتہٕ مسجد شریفس منٛزٕے تھوٚو تشریف، أسۍ چھِ یِہنٛدِ خٲطرٕ کران زارہ پار۔ یِمن سارنٕے کر پننِس مغفرتس اندر جاے۔ رۄبا، یتھ جماعتس کر مغفرت۔ رۄبا، سانٮ۪ن والدینن کر مغفرت، سانٮ۪ن اولادن کر مغفرت، ونن والٮ۪ن تہٕ بوزن والٮ۪ن کر مغفرت۔ آمین یا رب العالمین۔ دوٚیِم دعا چھِ کران، وارحمہ، پروردگارا، یِم نمازِ پتہٕ مسجد منٛزٕے بِہِتھ، یِم ذکر و اذکارس منٛز، یِم کلمات پرنس منٛز آوٕرۍ، یِم چٲنِس گرس منٛز چٲنۍ عبادت کرنس منٛز محو، یِہنٛدِس حقس منٛز چھِ أسۍ کران زارہ پار، وارحمہ، پروردگارا، اتھ جماعتس کر پننِس رحمتس اندر جاے۔ رۄبا، یتھ جماعتس کر پنٕنۍ رحمت نٲزِل۔ پروردگارا، از کر سٲرسٕے کائناتس رحمتِ باران نٲزِل۔ پروردگارا، وادی کشمیرس تہِ کر رحمتِ باران نٲزِل۔ پروردگارا، سٲنۍ دٔدمٕژ زٔمیٖن سگناو۔ پروردگارا، سانٮ۪ن فصلن کر برکت۔ پروردگارا، سانٮ۪ن باغاتن کر رٲچھ۔ پروردگارا، سٲنِس فصلس کر رٲچھ۔ پروردگارا، زمیٖندارن ہٕنٛز پریشٲنی کر دوٗر، نانگارن ہٕنٛز پریشٲنی کر دوٗر۔ آمین یا رب العالمین۔ مسلمانو، أسۍ چھِ مجلس نکاحس منٛز۔ فرمو رسول اللہ صلی اللہ علیہ وسلم ہاو، دُنیاہس اندر چھُ ژور چیٖز تمام انبیاء کرامن ہُنٛد سُنت۔ اگر ریکارڈ کٔرِو، مگر لایو کٔرۍزیو نہٕ کٕہٕنۍ۔ لایو مہ کرن کانٛہہ، لایو کٔرۍزیو نہٕ کانٛہہ۔ ریکارڈ کٔرِو، گوٚبرٲیِتھ نہٕ لایو کٔرِو۔ فرماوان، ژور چیٖز چھُ تمام انبیاء کرامن ہُنٛد سُنت۔ گۄڈٕنیُک چیٖز، الحیا۔ تمام انبیاء کرامن ہُنٛد سُنت چھُ حیا۔ کیٛاہ؟ یِم دۄشوے گوٚبٕرۍ چھِ حیادار، یِمن از نکاح چھُ سپدان۔ میٲنۍ بچی تہِ چھِ حیادار، سون گوٚبُر تہِ چھُ حیادار۔ اسہِ چھِ پوٗرٕ وۄمید، ییٚمہِ نکاحٕکہِ برکت کرِ یِہنٛدِس حیاہس مزید استحکام عطا پروردگار، مزید برکت عطا پروردگار۔ کیازِ حدیثس اندر چھُ آمُت، الایمان بضع و سبعون شعبہ، متفق علیہ، حدیث مبارک۔ مسلمانو، یۄس ایمانٕچ دولت یِمن دۄن گوٚبرن تہٕ تۄہہِ تہٕ مےٚ کٔرمٕژ پروردگارن عطا۔ سرمایہ اگر کمٕے آسہِ، کانٛہہ پرواے چھُنہٕ۔ دینار اگر کمٕے آسہِ، کانٛہہ پرواے چھُنہٕ۔ درہم اگر کمٕے آسن، کانٛہہ پرواے چھُنہٕ۔ مگر یۄس دولت تۄہہِ تہٕ مےٚ چھُ رۄبن کٔرمٕژ عطا، سۄ دولت چھِ سٮ۪ٹھاہ عظیٖم۔ سۄ دولت گٔے ایٖمانٕچ دولت۔ فرماوان، الایمان بضع و سبعون شعبہ۔ یُس یہِ ایٖمان رۄبن کوٚرمُت تۄہہِ تہٕ مےٚ عطا، أکِس رٮ۪وایتس اندر اتھ چھو 70 کھۄتہٕ زیادٕ لنجہِ، بیٚیِس رٮ۪وایتس اندر اتھ چھو 60 کھۄتہٕ زیادٕ لنجہِ۔ یہِ ایٖمان یُس زن چھُ، یہِ ایٖمان چھُ پروردگارن تۄہہِ تہٕ مےٚ کوٚرمُت عطا۔ فرمووُکھ، اتھ چھو 70 کھۄتہٕ زیادٕ لنجہِ، اتھ چھو 60 کھۄتہٕ زیادٕ لنجہِ۔ فافضلها قول لا الہ الا اللہ۔ براکیو مسلمانو، خطبہ نکاحس اندر تشریف تھاون والیو، ساروی کھۄتہٕ افضل لٔنڈ چھو امِچ، سُہ گوٚو کلمہ لا الہ الا اللہ۔ یِمن رب العالمینن توحید کوٚرمُت عطا، یِمن رب العالمینن پنُن کُنیر کوٚرمُت عطا، یِمن رب العالمینن پنٕنۍ معرفت کٔرمٕژ عطا، تِمو چھِ کٔرمٕژ ایٖمانٕچ ساروی کھۄتہٕ بٔڑ لٔنڈ نصیٖبس اندر۔ بٔڑ لٔنڈ گٔے تٔمِس حٲصِل، ییٚمِس لا الہ الا اللہ آو سمجھ، ییٚمِس اَمِکۍ تقاضا آیہِ سمجھ۔ فرمووُکھ، وَأَدْنَاهَا إِمَاطَةُ الْأَذَىٰ عَنِ الطَّرِيقِ۔ یِمن 60 یا 70 لنجن منٛز چھو لۄکٕٹ لٔنڈ۔ اگر تُہۍ سڑکہِ پٮ۪ٹھ وٕچھِو تکلیف دہ چیٖز، سُہ ٲسۍزیو ڈالان، سُہ ٲسۍزیو تُلان تھوٚد، تیٚلہِ چھو ایٖمانٕچ لٔنڈ کٔرمٕژ رۄبن عطا۔ نکاح تہِ ونو انشاءاللہ، مگر یُس یہِ ایٖمان رۄبن چھُ کوٚرمُت عطا، امہِ ایٖمانُک تقاضہٕ چھُ سانہِ ذٔریعہٕ نہ گژھِ مُسلمان سٕے تکلیف واتُن، نہ گژھِ غٲر مُسلِم سٕے تکلیف واتُن۔ اسہِ چھُ وننہٕ آمُت، وتہِ چھُ پکان مُسلمان تہِ، غٲر مُسلِم تہِ۔ اگر وتہِ پٮ۪ٹھ آسہِ تکلیف دہ چیٖز، سُہ ٲسۍزیو تھوٚد تُلان، سُہ ٲسۍزیو۔ امہِ سۭتۍ کیٛاہ دیٖوٕ پروردگار؟ اگر تۄہہِ تہٕ مےٚ یتھ مجلس منٛز وننہٕ یی، مےٚ کوٚروٕ مغفرت، امہِ کھۄتہٕ چھا بوٚڑ کانٛہہ انعام؟ چھا کانٛہہ؟ مگر فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، بینما رجل یمشی بطریق، دۄہا بنیو شخص چھُ وتہِ پکان۔ سُہ چھُ عربُک واقعہ، مگر از ونو شخص چھُ برٛکھ رٲنۍ پٲرۍ چہِ وتہِ پکان۔ وجد غصنا بطریق، یہِ چھُ پکان تہٕ أمۍ وٕچھ کٔنٛڈۍ ۂر، کٔنٛڈۍ لوٗر اکھ کتہِ؟ سڑکہِ پٮ۪ٹھ۔ یہِ چھُ وتہِ پکان، أمۍ وٕچھ کیٛاہ؟ کٔنٛڈۍ لوٗر وتہِ پٮ۪ٹھ۔ فأخره، دوٚپُن، وٕنکیٚس چھُ گاش، وٕنکیٚس یُس پکہِ تٔمِس یی یہِ نظرِ، مگر روتل چھِ یِنہٕ واجِنۍ، انہِ گٔٹ چھِ گژھن واجِنۍ، خبر کٲنٛسہِ ما واتہِ تکلیٖف یپٲرۍ پکن وٲلِس۔ چھُنہ صلاح یہِ لٔنٛڈ تُلہٕ بہٕ تھوٚد، کٔنٛڈۍ لٔنٛڈ؟ أمۍ تُج یہِ لٔنٛڈ کٔنٛڈۍ ۂر تھوٚد، امہِ پتہٕ دِژٕن دوٗر سڑکہِ دوٗر دٲرِتھ، یپٲرۍ نہٕ لُکن ہُنٛد راہِ عام چھُ۔ وٕچھ کیٛاہ کوٚرُس رۄبن انعام عطا۔ فرماوان، فشکر اللہ لہ فغفر لہ۔ وٕچھ کیٛاہ چھِ اسلامٕچ تعلیٖم۔ فرماوان، فأخره، أمۍ تُج یہِ کٔنٛڈۍ لوٗر تھوٚد، یِہوٚے ڈٲجِن، قدردان گوس یہِ عمل کرنہٕ پتہٕ پروردگار۔ اللہ تعالیٰ ہس گٔے أمۍ سٕنٛز یہِ عمل پسند۔ خبر میٲنۍ پٲٹھۍ اوسا 40 ؤرین گوٚمُت گۄناہ کران، 30 ؤرین گوٚمُت گۄناہ کران، یہِ اکھ کٔنٛڈۍ لوٗر تُجُن تھوٚد، قدردان گوس پروردگار، 60، 40 ؤرین ہٕنٛدٮ۪ن گۄناہن کوٚرُس مغفرت ذاتِ پاکہِ حضرت اللہ۔ اللہ اکبر۔ کرکھ نا از یتھ جماعتس تہِ مغفرت، کرکھ نا ونن وٲلِس تہِ مغفرت، بوزن والٮ۪ن تہِ مغفرت۔ آمین یا رب العالمین۔ تمام انبیاء کرام سنت۔ کُس گۄڈنیُک؟ حیا۔ کُس گۄڈنیُک؟ ایمانس چھُ 60 کھۄتہٕ 70 کھۄتہٕ زیادٕ لنجہِ۔ بٔڑ لٔنٛڈ چھُ فافضلها قول لا الہ۔ بٔڑ لٔنٛڈ چھُ لا الہ۔ یِہوٚے ٲسۍزیو گۄڈٕنیتھ زانان، تیٚلہِ چھُ باقٕے لنجن شوٗب۔ اگر نہٕ توحیٖد آسِوٕ سمجھ آمُت، تیٚلہِ ٲسۍتن نٮ۪ماز تہِ، روزٕ تہِ۔ علامہ ابن القیم لیکھان، سٲری پٔرِو رحمت اللہ، شیطان چھُ کران شیٚیو چیٖزو سۭتۍ وار۔ کٔژو چیٖزو سۭتۍ؟ شیٚیو چیٖزو سۭتۍ۔ گۄڈٕنِکۍ زٕ وار چھِ شیطان سٕنٛدۍ آسان شرک تہٕ بدعت۔ شرک تہٕ سُہ چھُ دَپان، روٗزِن یہِ شرکس منٛز، پتہٕ یہِ نٮ۪ماز پٔرۍتن، حج کٔرۍتن، زکوٰۃ دیٖتن، سخاوت کٔرۍتن۔ ییٚلہِ أمۍ شرک کوٚر، رۄبن چھُ فرمومُت، "لَيَحْبَطَنَّ عَمَلُكَ۔" شرک کرن وٲلِس چھُ سٲرٕے عمل کران ضایع ذاتِ پاکہِ حضرت اللہ۔ ایمان چھُ تٔمِس کٲمِل، ییٚمِس لا الہ الا اللہ فِکرِ توٚروٕ، مگر ییٚمِس لا الہ الا اللہ فِکرِ توٚر، تٔمِس چھُ وۄنۍ اَمہِ ایمانُک تقاضہٕ، سُہ گژھِ نہٕ آسُن نہ وَتہِ کٲنٛسہِ نۄقصان واتناون وول، نہ گرِ کٲنٛسہِ نۄقصان واتناون وول، نہ زٔمیٖنس پٮ۪ٹھ کٲنٛسہِ نۄقصان واتناون وول، نہ باغس پٮ۪ٹھ کٲنٛسہِ نۄقصان واتناون وول۔ سُہ گژھِ وَتہِ پکان پکان تہِ خٲر پھٔہلاوُن، امن پھٔہلاوُن، شانتی پھٔہلاوُن، رٕژر پھٔہلاوُن۔ یہِ تہِ چھو ایمانٕچ لٔنٛڈ۔ ایمانٕچ لٔنٛڈ چھو، والحیاء شعبة من الایمان۔ حیا چھو ایمانٕچ اکھ اہم لٔنٛڈ۔ ییٚمِس حیا، سُہ چھُ کامیاب۔ الحیاء لا یأتی الا بالخیر۔ یہِ حیا چھُنہٕ کِہیٖنۍ دِوان اِنسانَس مگر خٲرٕے خٲر۔ اَمہِ سۭتۍ چھُ خٲرٕے خٲر۔ یِم دۄشوَے گوٚبرۍ میٲنۍ چھِ حیادار۔ شکیل صٲبس تہِ اوسمُت مقدر رُت، میانہِ کورِ تہِ اوسمُت مقدر رُت۔ یِم حیادار زٕ گوٚبرۍ رلٲے پانہٕ ؤنۍ پروردگارن۔ رۄبس منگو أسۍ، پروردگارا، یِہنٛدِس حیاہس کٔرزِ مزید برکت، سٲنِس حیاہس تہِ کٔرزِ مزید برکت، سانٮ۪ن کورٮ۪ن تہٕ سانٮ۪ن گوٚبرن ہٕنٛدِس حیاہس تہِ کٔرزِ مزید برکت عطا۔ گۄڈٕنیُک چیٖز چھُ تمام انبیاء کرامن ہٕنٛدٮ۪ن سُنتن منٛز، سُہ گوٚو حیا۔ دوٚیِم چیٖز چھُ تمام انبیاء کرامن ہٕنٛدِ سُنت منٛز والتعطر، والتعطر۔ تمام انبیاء کرامن اوس وۄنۍ خوشبو پسند، مُشُک ملُن پسند، صفٲیی پسند۔ مسلمانو، صفٲیی دیٖزیو پننِس نفسس منٛز پیش کٔرِتھ۔ ظٲہری طور تہِ روٗزیو صاف، باطنی طور تہِ روٗزیو صاف۔ کیازِ صحیح مسلمُک چھُ حدیث، الطہور شطر الایمان۔ یۄس یہِ صفٲیی چھو، یہِ چھو نصف ایمان۔ کیٛاہ چھو؟ کٲشِرۍ ووٚن ہمیشہِ، یاد تھٲیزیو کتھ، کٲشِرۍ ووٚن نمازِ ہٕنٛز کۄنٛز گٔے، سبحانك اللهم وبحمدك وتبارك اسمك وتعالى جدك ولا إله غيرك۔ مگر اگر أسۍ حدیثس پرٛژھو، نمازِ ہٕنٛز کۄنٛز کۄس چھِ؟ نمازِ ہٕنٛز کۄنٛز آیہِ نہٕ تتہِ ثنا بیان کرنہٕ کینٛہہ، دعایہِ استفتاح بیان کرنہٕ کینٛہہ۔ تتہِ چھُ آمُت وننہٕ، الطهور مفتاح الصلاة، الطهور مفتاح الصلاة۔ یۄس یہِ پٲکی تہٕ صفٲیی چھو، یِہوٚے چھو نمازِ ہٕنٛز کۄنٛز۔ نمازِ ہٕنٛز کۄنٛز کیٛاہ چھو؟ صٲفی تہٕ پٲکی، صفٲیی تہٕ پٲکی چھو نمازِ ہٕنٛز کۄنٛز۔ فرماوان تمام انبیاء کرامن اوسوٕ خوشبو پسند۔ خوشبو، امیُک مطلب گوٚو، تُہۍ تہِ دیٖزیو پنُن پان پیش کٔرِتھ ہمیشہِ صفٲیی اندر۔ وُنہِ پٔر اَسہِ نماز، اگر نہٕ نمازِ برونٛٹھ صفٲیی آسہِ ہے، پلو آسہِ ہے صاف، جے نماز آسہِ ہے صاف، جسم آسہِ ہے صاف، نماز گژھِ ہا قبوٗل؟ نہ۔ یہِ چھُ نمازِ ہٕنٛدٮ۪ن شرائطن منٛز۔ کیٛاہ چھِ؟ نمازِ ہٕنٛدٮ۪ن شرائطن منٛز۔ تمام انبیاء کرامن چھُ تعطر پسند، خوشبو پسند۔ فرماوان، ترٛیٚیِم چیٖز چھُ تمام انبیاء کرامن پسند۔ زٕ روایتہٕ آمژٕ۔ أکِس روایتس اندر والسواک، مسواک چھُ تمام انبیاء کرامن پسند۔ امیُک مطلب گوٚو، پنُن دہان تہِ دیٖزیو، پنٕنۍ دند تہِ دیٖزیو، پنُن ٲس تہِ دیٖزیو صاف پیش کٔرِتھ۔ یُتھ نہٕ ناس ٲسِو کران، یُتھ نہٕ تموک ٲسِو چٮ۪وان، یُتھ نہٕ سگریٹ ٲسِو چٮ۪وان، یُتھ نہٕ گُڑکہٕ ٲسِو استعمال کران، یُتھ نہٕ بیٚیہِ کانٛہہ نشہٕ ٲسِو استعمال کران۔ کیازِ؟ ییٚمہِ دہان چھُ نیران قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم، یہِ گژھِ آسُن صاف و پاک۔ فرمووُکھ، لولا اشق علی امتی، بہٕ چھُس حدیث یوت تۄہہِ ونان، یہِ چھُ بوٚڑ سرمایہِ، مسلم کتاب الجمعہ کہِ حوالہٕ، لولا اشق علی امتی، ہرگاہ نہٕ میٲنِس امتس گوٚب گژھِ ہے، ہرگاہ نہٕ میٲنِس امتس، بہٕ کیٛاہ کرٕ ہا امتس حکم؟ لأمرتهم بالسواک مع کل صلاة، بہٕ دِمہٕ ہا پننِس امتس حکم، پرٛٮ۪تھ نمازِ سۭتۍ ٲسۍزیو کران ضروٗری مسواک۔ کیٛاہ ٲسۍزیو کران نمازِ سۭتۍ؟ نماز پرنہٕ برونٛٹھ ٲسۍزیو ضروٗری کیٛاہ کران؟ مگر یہِ گژھِ امتس گوٚب، اوے ووٚن نہٕ مےٚ امتس حکمن یہِ، مگر پسند چھِ یہِ عمل۔ عائشہ فرماوان، سٲری پٔرِو رضی اللہ عنہا، پانے ٲسۍزیو پران، کیازِ یہِ چھِ سٲنۍ موج یا بیٚیہِ کٲنٛسہِ صحابی سُنٛد ناو یی، رضی اللہ عنہم اجمعین۔ فرماوان، ییٚلہِ تہِ آرامِ مبارکہٕ نِش اوس بیدار گژھان رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ چھو پتہ گۄڈٕنِچ کٲم کیٛاہ ٲسۍ کران؟ گۄڈٕنِچ کٲم ٲسۍ کران مسواک۔ گۄڈٕنِچ کٲم کیٛاہ ٲسۍ کران؟ مسواک۔ تمام انبیاء کرامن ہُنٛد سُنت چھُ، تِم ٲسۍ مسواک کران۔ کٔژ چیٖز گٔے؟ ترٛےٚ چیٖز۔ ژوٗرِم، والنکاح۔ تمام انبیاء کرامن ہُنٛد سُنت چھُ، تِم ٲسۍ وۄنۍ نکاح کران پسند۔ نکاح کران، تُہۍ تہِ کٔرۍزیو پسند۔ کیازِ؟ امہِ سۭتۍ کیٛاہ دیٖوٕ پروردگار؟ اذا تزوج العبد فقد استکمل نصف الدین۔ وۄنۍ کٔر اَسہِ ایٖمانٕچ تہٕ دیٖنٕچ کتھ، کٔر نا؟ یہِ دیٖن کمہِ سۭتۍ گژھِ وۄنۍ مُکمل؟ فرماوان ییٚمِس گوٚبرس، از چھُ میٲنِس شکیٖل صٲبس، از چھُ میانہِ رضیہ کورِ نکاح۔ فرماوان ییٚمِس تہِ گوٚبرس، ییٚمِس تہِ کورِ نکاح کرنٕچ سعادت میٖج، تٔمۍ سُنٛد نصف دیٖن گوٚو نکاح کرنہٕ سۭتۍ مُکمل۔ نصف دیٖن کمہِ سۭتۍ گوٚس مُکمل؟ نکاح کرنہٕ سۭتۍ۔ گۄڈٕنیُک انعام۔ امہِ سۭتۍ کرِ وۄنۍ دیٖن مُکمل چون تہٕ چانہِ کورِ ہُنٛد تہٕ میانہِ کورِ ہُنٛد، میٲنِس نیٚچی سُنٛد تہٕ چٲنِس نیٚچی سُنٛد پروردگار۔ امہِ سۭتۍ چھُ دیٖنی استحکام میلان، دیٖنی برکت میلان، امہِ سۭتۍ چھُ اخلاقٕچ اکملیت میلان، اخلاقٕچ کاملیت میلان، اخلاقُک تھزر میلان، اخلاقُک بجر میلان۔ کیازِ فرمووُکھ، یُس یژھان میانہِ چشمہٕ گژھِ جُکنہِ، یُس یژھان میٲنِس شرم گاہس گٔژھ حفاظت گژھٕنۍ، تٔمِس تہِ دیُت نسخہٕ رسول اللہ صلی اللہ علیہ وسلم۔ بخاری شریفُک حدیث۔ فرمووُکھ، یا معشر الشباب، امت کیو جوانو، تُہۍ کیٛاہ سا کٔرِو؟ من استطاع منکم الباءة، یِمن تۄہہِ رۄبن دیُتمُت طاقت تۄہہِ منٛز، یِم طاقتور بنٲومٕتۍ تۄہہِ جوانو منٛز پروردگارن، فلیتزوج، تِم کٔرۍزیو نکاح۔ طاقت کیٛاہ گوٚو؟ خبر برٛہٕکۍ کرٛاڑٕکۍ مُسلمان ما آسن ونان، یہِ کُس نکاح گوٚو؟ اتہِ چھُنہٕ کُنہِ زوٗلٕے۔ زوٗل گژھِ آسُن۔ تُمبکھ نٲرٕے چھَنہٕ، گٮ۪وَن واجنی چھَنہٕ، گٮ۪وَن وولٕے چھُنہٕ، کُنے جایہِ چھُنہٕ رسم تہٕ رٮ۪واج۔ بڑٕ سادگی اندر چھُ گوٚبُر تہِ کوٗر تہِ، الحمدللہ۔ کورِ مٲلِس تہِ مُبارک، گوٚبرٕ مٲلِس تہِ مُبارک، میانہِ کورِ تہِ مُبارک، میٲنِس گوٚبرس تہِ مُبارک۔ فرمووُکھ، ییٚمِس طاقت سُہ کٔرۍزیو نکاح۔ ییٚتہِ چھُ طاقت سمجھمُت گٮ۪وَن وٲلۍ سٕنٛدۍ 30,000، پیپسی، کوکا کولا، اَمِکۍ گٔے 40,000، ڈیکوریشنُک گوٚو 1.5 لچھ، گوٚو نا؟ ہَش کانٛٹ گوٚو الگٕے، نۄشہِ کانٛٹ تہِ گوٚو الگٕے۔ وۄنۍ چھِ کیک اَنان، کیکٕے یوت نہٕ کینٛہہ، وۄنۍ چھِ فِنگر پرنٹ اَمہِ ساتہٕ کران، تَتھ تہِ گٔے 10-20,000۔ بیٚیہِ چھِ اَمہِ ساتہٕ، اللہ بچٲیِن، نٔے نٔے فیشن تہٕ رسم، یِم ژےٚ تہٕ مےٚ بڑٲے، یِہوٚے گوٚو طاقت۔ اتھ چھِ ونان انٹلیکچُول وار، اتھ چھِ ونان غزوہ فکریہ۔ یہِ چھُ غٲرن ہُنٛد حملہٕ۔ یہِ چھُ دراصل ووٚنمُت یِمن کرتامتھ۔ Napoleon says, "If you control brain of the Muslim, then no need to war with weapon." تۄہہِ کتھ چھُو مُسلمانس سۭتۍ لڑٲے کرٕنۍ؟ بہٕ ونہو تۄہہِ suggestion. My suggestion is very simple and very fruitful also. میٲنۍ یۄس یہِ سجیشن چھو، یہِ چھو بڑٕ ہلکہٕ اور بہت ہی فائدہ مند ہے۔ If you control brain of the Muslim, تۄہہِ چھُ یہِ کہِ یتھ مُسلمانس کرُن قبضہٕ۔ کتھ؟ دٮ۪ماغس۔ یہِ گژھِ سوزُن آن بُکس مُسلمان، آن ریکارڈ مُسلمان۔ بائی کریکٹر گژھِ نہٕ یہِ مُسلمان روزُن۔ یہِ گژھِ بدلٕے اسلام ونُن، مہراز شُشوٗبن ونوُن سۭتۍ، مردٕ شُشوٗبن۔ یہِ کُس اسلام گوٚو؟ یہِ گوٚو کٲشُر اسلام۔ مردٕ شُشوٗبن ودوُن سۭتۍ، مہراز شُشوٗبن ونوُن سۭتۍ۔ یہِ کٔمۍ سا ووٚنمُت؟ کٲنٛسہِ بُزرگن ووٚنمُت؟ نہ سا، یہِ چھُ ووٚنمُت میانہِ نانہِ، یہِ چھُ ووٚنمُت میٲنۍ بٕڈببن، یہِ چھُ ووٚنمُت میانیو پرٛانیو۔ یِہوٚے چھا دیٖن؟ نہ۔ فرمووُکھ، اگر نکاح چھُو برکت وول بناوُن، تیٚلہِ کیٛاہ کٔرِو؟ یِتھ پٲٹھۍ یِمو گوٚبرو کوٚر۔ فرموو، خیر النکاح برکہ، بہتریٖن نکاح تہٕ برکت وول نکاح۔ ایسرہ مؤنہ، یتھ منٛز کم خرچہٕ آسہِ۔ کیٛاہ آسہِ؟ کم خرچہٕ۔ یِم نکاح در وقت محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ گژھان، تِمن منٛز کوٗتاہ خرچہٕ اوس، کوٗتاہ اوس؟ ؤلِو اکھ نکاح بوزو آز۔ اکھ نکاح۔ بخاری شریف کہِ حوالہٕ کتاب النکاحس منٛز۔ راوی چھُ سہل بن سعد الساعدی، سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ فرماوان، مجلس منٛز چھِ تشریف فرما نمایندٕ حیثیت تھاوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ آیہِ خاتوٗنہ، دوٚپُن، بہٕ چھَس ہِبہٕ کران پان، بہٕ چھَس یژھان تۄہہِ سۭتۍ نکاح کرُن۔ فنظر الیہا، تُج پننہِ چشمانہِ مبارک أمِس کُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمِس کُن چشمانہِ مبارک تُلۍ محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ کوٗتاہ خۄش قسمت چھُ۔ اللہ اکبر۔ مگر اَمہِ پتہٕ جُکایکھ چشمانہِ مبارک، اشارٕ کوٚرہس، اے ہِبہٕ کرن واجِنہِ پنُن پانس، مےٚ چھُے نہٕ وٕنکیٚنس نکاح کرُن، مےٚ چھُے نہٕ اجازت۔ پیغمبر چھُے آسان ماموٗر من اللہ۔ پیغمبر چھُے نہٕ پانہٕ تُلان کٕہٕنۍ قدم، یوٚتام نہٕ حُکم کرٮ۪س تہٕ اجازت دِیَس پروردگار۔ وٕنکیٚس چھُے نہٕ مےٚ نکاح کرُن۔ اتہِ اوس جوانہ صحابی رضی اللہ عنہ۔ ناو چھُنہٕ تتہِ ہٲیِتھ کینٛہہ، نتہٕ ونہٕ ہا ناو۔ البتہ صحابی اکھ چھُ، أمۍ دوٚپ، تیٚلہِ حظ چھِ مےٚ کران جوٲنی تقاضہٕ، بہٕ کرٕ نکاح۔ بہٕ کرٕ؟ کیٛاہ آوٕ تۄہہِ سمجھ؟ امیُک مطلب گوٚو، اگر جوانس پنٕنۍ جوٲنی آسہِ تقاضہٕ کران، یہِ ونہِ پننِس مٲلِس، مالیا، مےٚ چھِ کران پنٕنۍ جوٲنی تقاضہٕ، بہٕ کرٕ نکاح۔ یہِ چھُنہٕ حیاہس خلاف، یہِ چھُنہٕ اخلاقس خلاف۔ اگر کورِ آسہِ کران پنٕنۍ جوٲنی تقاضہٕ، کوٗر ہیٚکہِ ؤنِتھ پننِس مٲلِس، ابا جان، مےٚ کٔرۍتو نکاح، مےٚ کٔرۍتو نکاح۔ روحٲنی مول چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یوٗتاہ صحابہٕ صٲبن اوس حیا، تیوٗتاہ چھا بیٚیہِ کُنہِ جمٲژ حیا؟ چھا؟ یوٗتاہ تِم ٲسۍ ادب دار، یوٗتاہ تِم ٲسۍ بااخلاق، یوٗتاہ تِم ٲسۍ باشرم، یوٗتاہ تِم ٲسۍ باکردار، تیوٗتاہ چھا دُنیاہس اندر بیٚیہِ کانٛہہ؟ یوٗتاہ تِم ٲسۍ حیا کران در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، تیوٗت چھُنہٕ از کانٛہہ حیا کرن وول۔ مگر تِمو زون نہٕ یہِ حیاہس منٲفی کینٛہہ۔ دوٚپُن، اگر نہٕ تُہۍ کٔرِو، بہٕ حض کرٕ تیٚلہِ، مےٚ دِیِو تیٚلہِ اجازت، بہٕ کرٕ أمِس سۭتۍ نکاح۔ فرموس، وَلہٕ سا، نکاحس چھُے خرچہٕ مہر۔ کیٛاہ چھُ خرچہٕ؟ بیٚیہِ چھُس خرچہٕ وٹھل۔ بیٚیہِ کیٛاہ چھُس خرچہٕ؟ ولیمہ حض، ولیمہ۔ دۄشوے خرچہٕ چھِ گوٚبرس، اکھ وٹھل، بیٚیہِ مہر۔ مہر تہِ کوٗتاہ چھُ دیُن؟ ییٚمِس یوٗتاہ طاقت آسہِ، کٲنٛسہِ لچھ، کٲنٛسہِ کرور۔ میانہِ کورِ ووٚنمُت، اگر طاقت گژھِ شکیل صٲبس یِہنٛدِس گرس، مےٚ کرنٲیِو عمرہ، کرناوہو نا؟ زورٕ پہن ؤنِو، دٔپِو انشاءاللہ، انشاءاللہ۔ رب العالمین سوزٮ۪کھ خزانو منٛز خزان انشاءاللہ۔ رب العالمین کرٮ۪کھ انشاءاللہ زیارت بیت اللہ تہِ نصیب انشاءاللہ۔ اسہِ سان، تۄہہِ سان، سانٮ۪ن کورٮ۪ن سان انشاءاللہ۔ آمین یا رب العالمین۔ فرموس، ان مہرٕ خٲطرٕ کینٛژھا۔ دوٚپُن، بہٕ حض غریٖب، مےٚ نہ حض کِہیٖنۍ۔ فرموس، اذهب إلى أهلك ولو خاتما من حديد۔ گژھ گوٚبُر گرٕ۔ تتہِ وٕچھ شِشتٕروٗ وٲے سۄے ان۔ شیخ البانیَن لیوٚکھ رحمت اللہ علیہ، دوٚپُس، یہِ ژےٚ ایویلیبل چھُے تی ان، مگر مہر چھُ ضروٗری، مہر چھُ۔ یہِ گوٚو گرٕ تہٕ واپس آو، فقال لا والله۔ واپس آو، دوٚپُن، تتہِ نہ حض کِہیٖنۍ یا رسول اللہ۔ گرِ چھُنہٕ شِشتٕروٗ وٲج تہِ، گرِ چھُنہٕ اکھ دینار تہِ، گرِ چھُنہٕ اکھ درہم تہِ۔ اللہ اکبر۔ فرموس، نہ، مہر گژھِ آسُن۔ دوٚپُن، تیٚلہِ چھُ مےٚ وۄنۍ دولت۔ فرموس، کیٛاہ دولت چھِ؟ دوٚپُن، تہہ بنٛد چھُم پنُن، میٲنِس تہہ بنٛدس کٔرِو زٕ حصہٕ، اکھ حصہٕ دِیِو أمِس مہرس بدل، بیٛاکھ دِیِو مےٚ ستر پوشی خٲطرٕ۔ اللہ اکبر۔ کٔمِس فرماوان؟ رسول رحمت صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم چھُس بوزان، مگر پیغمبر صلی اللہ علیہ وسلم گٔے نہٕ اتھ پٮ۪ٹھ مطمئن۔ فرموس، نہ، اگر یہِ ژٹہٕ ہون، یہِ نہ ہیٚکہِ یہِ ژےٚ ستر پوشی کٔرِتھ، نہ ہیٚکہِ یہِ ییٚمِس ستر پوشی کٔرِتھ۔ اتھ پٮ۪ٹھ گٔے نہٕ مطمئن۔ یہِ صحابی چھُ مجلس منٛزٕے، فرموس، ول وۄنۍ کڑہوس وتھ، ول وۄنۍ کڑہوس وتھ۔ کیٛاہ کٔڑہس؟ فرموس، ماذا معك من القرآن؟ گوٚبُر میون، اگر نہٕ پونٛسہٕ دینار درہم سۄن چٲنۍ زٔمیٖن کُل کوٚٹ، وَن گوٚبُر میون، قرآنِ مجیٖد کوٗتاہ چھُ یاد؟ وتھ کٔمۍ کٔڑٕس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر۔ فرموس، گوٚبُر میون، ؤنِن قرآنِ مجیٖد کوٗتاہ چھُ یاد؟ ییٚلہِ مُسلمانن بوٗز، صحابین بوٗز، دوٚپُن، قال من هي سورة كذا وسورة كذا وعددها۔ مےٚ حض فلٲنۍ سورہ شریف یاد، فستٲنۍ سورہ شریف یاد، فستٲنۍ سورہ شریف یاد۔ أمۍ لٲگۍ یِم گٔنٛزراوٕنۍ یِم سورہ شریف، یِم تہِ چھِم یاد، یِم تہِ چھِم یاد، یِم تہِ چھِم یاد۔ فرموس، یِم چھِ یاد؟ دوٚپُن، اہن حض۔ فرموس، گژھ یِمے کٔرۍ زِ أمِس خاتوٗنہِ یاد، یِہوٚے کوٚرُے مہر بیان رسول اللہ صلی اللہ علیہ وسلم۔ از کیٛاہ دٔلیٖلہ؟ دوٚپُن، سانٮ۪ن گرن اندر رو دیٖنس مقام، ہاے ہاے۔ قرآن بے دخل گوٚو، سنتن چھِ پام، ہاے ہاے۔ سانہِ خٲطرٕ کم ٲسۍ قدوہ؟ دوٚپُن، یس مسلمس صحابی شُبہن تھاوٕنۍ أچھن تل۔ سٲنۍ نکاح تہِ گژھِ نا سادٕ آسٕنۍ، گژھِ نا آسٕنۍ؟ سادٕ چھا؟ أکِس أکِس چھِ لگان 10 10 لچھ، 12 12 لچھ، 20 20 لچھ۔ مگر اسہِ چھُ وننہٕ آمُت، یِمن رۄبن طاقت کوٚر عطا، تِم کٔرۍزیو نکاح۔ طاقت کیٛاہ گوٚو؟ طاقت گٔے زٕ چیٖز۔ طاقت گٔے زٕ چیٖز۔ أمِس گرٕ بٲژ سٕنٛدۍ چھِ آسان دۄیہِ قٕسمٕکۍ حقوٗق۔ اکھ گٔے فزیکل رایٹس، بیٚیہِ گٔے اکنامکل رایٹس۔ اکھ گوٚو شیلٹر دِنُک طاقت، پلو پوشاک اننُک طاقت، نان و نفقہٕ دِنُک طاقت۔ ترٛےٚ چیٖز تھاوَن یاد۔ اکھ گوٚو شیلٹر دِنُک طاقت، مکان گژھِ آسُن۔ أکِس اِنسانَس گژھِ روزنہٕ خٲطرٕ جاے آسٕنۍ۔ کیٛاہ گژھِ آسٕنۍ؟ جاے، بیٚیہِ گژھِ جسمٲنی طور آسُن طاقت، جسمٲنی حقوٗق پوٗرٕ کرنٕکۍ۔ أسۍ تہِ چھِ کورِ مٲلۍ، تُہۍ تہِ چھِو کورِ مٲلۍ، أسۍ تہِ چھِ گوٚبرٕ مٲلۍ، تُہۍ تہِ چھِو گوٚبرٕ مٲلۍ۔ فرماوان، جسمٲنی طاقت تہِ گژھٮ۪س آسُن، بیٚیہِ گژھٮ۪س آسُن أمِس دو وقت کی روٹی مہیا تھاونُک طاقت، بیٚیہِ گژھٮ۪س پلو پوشاک اننُک آسنُک طاقت۔ ضروٗری چھُنہٕ أمِس گژھِ آسُن 10,000 ہُنٛد میٖٹر، 1,000ُک میٖٹر، 300 ہُنٛد، 200 ہُنٛد میٖٹر، مگر پردٕ پوشی کرنُک گژھٮ۪س طاقت آسُن، مکان گژھٮ۪س آسُن، بیٚیہِ گژھٮ۪س دو وقت کی روٹی مہیا کرنُک طاقت آسُن۔ فرماوان، بیٚیہِ گژھٮ۪س جسمٲنی حقوٗق پوٗرٕ کرنُک طاقت آسُن۔ ایٹ that time, تمہِ ساتہٕ چھُ نکاح کرُن بنان أمِس جوان سٕنٛدِ خٲطرٕ لازم۔ فرماوان، یِمن یِم دۄشوے طاقت کٔر ربن عطا، مال تہِ کوٚرنس نارمل زندگی بسر کرنہٕ خٲطرٕ۔ یہِ نہٕ از چھِ آسان وُنہِ کتھ رٹنے تہٕ ان بایِک، تُل مےٚ پٔتۍ کِنۍ بایکہِ پٮ۪ٹھ۔ کوٗر حض ونان، دپان چھُس، تُل مےٚ پٔتۍ کِنۍ بایکہِ پٮ۪ٹھ۔ کوٚت سا چھُ گژھُن؟ شالمٲر۔ کوٚت سا چھُ گژھُن؟ پہلگام۔ کوٚت سا چھُ گژھُن؟ کۄکرناگ۔ سورُے منع، سٲرٕے بے حیٲیی تہٕ بے شرمی۔ اگر نکاح تہِ آسہِ کٔرِتھ، رۄخصتی آسہِ کرنے، پرہیز گژھِ کرُن اورٕ یورٕ گژھنس۔ یُس چیٖز عُرف آسہِ بنیومُت معاشرس اندر، تمہِ عُرفُک پزِ پاس و لحاظ کرُن۔ ییٚتہِ چھِ از غلط فہمی اکھ، ییٚتہِ چھِ ؤری برونٛٹھ کران نکاح، متہٕ کٔرتو یہِ، اگرچہِ جواز چھُ، مگر متہٕ کٔرتو ؤری برونٛٹھ نکاح۔ یِم چھِ ؤریس واریاہ پانہٕ ؤنۍ کتھٕ کران، بیٚیہِ اورٕ یورٕ نژان۔ 6 رٮ۪تھ گُزرنہٕ پتہٕ، 7 رٮ۪تھ گُزرنہٕ پتہٕ چھُ یِمن نکاح کٔرمٕتٮ۪ن بچن پانہٕ ؤنۍ کتھ تام کتھِ پٮ۪ٹھ گژھان اختلاف۔ پتہٕ چھُنہٕ نہ آسمانس نرِ پِلان تہٕ نہ زٔمیٖنس کھۄر پِلان۔ یُتھُے نکاح کٔرِو، تیُتھُے کٔرتو رۄخصتی۔ نکاح تہٕ رۄخصتی کٔرتو یکجاہ۔ یہِ اوس سُہ زمان ییٚلہِ عائشہ ہس رضی اللہ عنہس نکاح آو کرنہٕ، 7 ؤرشہِ، 9 ؤرشہِ گٔے رۄخصتی۔ یہِ اوس سُہ زمان، سُہ اوس حیہُک پیغمبر محمد رسول اللہ۔ سُہ ٲس حیا دار موج، ییٚمہِ سٕنٛدِ حیہٕچ گوٲہی دِژ قرآنِ مجیٖد کٮ۪ن 10 آیاتن منٛز۔ یہِ حیا روو، یُس حیا سانٮ۪ن تِمن سانٮ۪ن پرٛانٮ۪ن اوس، ماجن تہٕ کورٮ۪ن۔ از چھِ وۄنۍ کتھ آسان رٹنے، اگر نہٕ بایِک أنۍ لڑکن، سادٕ چھُکھ، ژٕ لگکھ نہٕ کینٛہہ، ژٕ لگکھ نہٕ۔ یُس لڑکہٕ از ریش تھٲیِتھ آسہِ، پتہٕ دپٮ۪س، ہے، وُنہِ ہاے چھِ کتھٕے یوت رٔٹمٕژ۔ کٲشِر پٲٹھۍ گوٚو پیالس ترٛاوُن، سرینگرٕ کٮ۪ن ہٕنٛدۍ پٲٹھۍ گٔے کیٛاہ؟ تھپھ ترٛاوٕنۍ۔ سرینگرٕکۍ گٔے تھپھ ترٛاوٕنۍ، اسلام آبادُک گوٚو پیالس ترٛاوٕنۍ۔ تھپھ ترٛٲیتو یا پیالس ترٛٲیتو، وُنہِ چھِ آسان پیالس ترٛاونَے۔ لڑکی چھس ونان، نسا، اکہِ دۄہ أکِس ہفتس منٛز گوٚو ویرناگ، بیٚیِس ہفتس منٛز گوٚو کۄکرناگ، بیٚیِس ہفتس منٛز گوٚو اچھول، بیٚیِس ہفتس منٛز گوٚو شالمٲر۔ انا للہ و انا الیہ۔ یہِ تہِ چھِ حالت۔ وۄنۍ چھِ رِنٛگ سٔرمٔنی کران، یہِ کتہِ چھِ کران؟ باغن منٛزٕے۔ ہو، تہِ چھِ آسان خلوتس منٛز بِہِتھ، نہ چھِ مٲلِس پتہ، نہ چھِ ماجہِ پتہ۔ مول تہٕ موج چھُ بیٚہوان بے ضمیٖر الگ، یِمن انجانن چھِ ترٛاوان الگ۔ بعض اوقاتن اندر چھِ از یہِ تہِ شکایت میلان، موجی چھِ ونان کورِ، أمِس کریاتھا فون؟ موج چھِ ونان کٔمِس؟ أمِس کٔرۍزِ فون، أمِس فاروق احمدس کٔرۍزِ فون، أمِس گُلزار احمدس کٔرۍزِ فون۔ ہے موجہِ، وُنہِ آے نکاح کرنے، ہے موجہِ، وُنہِ آے رۄخصتی کرنے۔ ہے، یہِ چھُ ماڈٲرٕن زمان، یہِ چھا سون زمان؟ ازے گژھِ دۄہس دۄیہِ ترٛیٚیہِ لٹہِ توتہِ فون۔ ییٚلہِ فونٕے، گۄڈٕنیتھ چھِ نِوان فون از۔ نیُن کیٛاہ اوس؟ قرآن پاکہ نیٖزِ ہا، توتہِ کرِ ہا تلاوت۔ تٔمۍ نہٕ آسان پوٚرمُتُے۔ تٔمِس آسان صرف فیشن پتہ، رسم پتہ، رٮ۪واج پتہ۔ تٔمِس نہٕ آسان قرآن مجیدٕچ تعلیٖم۔ فرماوان، سادگی منٛز کٔرِو یِم نکاح۔ یِتھ پٲٹھۍ چٲنۍ اسلاف ٲسۍ سادگی منٛز نکاح کران، تتہِ اوس نہٕ یہِ چیٖز کینٛہہ، یِم چیٖز از نظرِ چھِ یِوان۔ فرماوان، ییٚلہِ تُہۍ طاقت دِیِو رۄب تہٕ نکاح کٔرِو، امہِ سۭتۍ کیٛاہ دِیِو رۄب؟ فإنه أغض للبصر وأحصن للفرج۔ اللہ تعالیٰ جُکایہِ تُہنٛدٮ۪ن چشمن، بیٚیہِ کَرِوٕ اللہ تعالیٰ شرمگاہس حفاظت عطا۔ کٔژ انعام گٔے؟ ترٛےٚ انعام گٔے عطا۔ یُتُے یوت نہٕ کینٛہہ، محمد رسول اللہ صلی اللہ علیہ وسلمس پٮ۪ٹھ یُس قرآن گوٚو نٲزِل، تتھ منٛز چھُ وننہٕ یِوان، "ان یکونوا فقراء یغنہم اللہ من فضلہ واللہ واسع علیم۔" سورہ نور کھوٗلزیو تُہۍ۔ رب فرمان، "وانکحوا الایامی منکم"، یِم تۄہہِ منٛز بے نکاح تِم کٔرزیو نکاح۔ یِم تۄہہِ منٛز بے نکاح تِم کٔرزیو۔ ایامہ چھُ تھوڑا شرح کرُن۔ ایامہ گوٚو سُہ یُس انہور لڑکہٕ چھایا۔ ایامہ گوٚو سُہ ییٚمِس کوٚرمُت مگر پتہٕ گوس نکاح بریک، طلاق گوس یا خلع گوس۔ ایامہ گوٚو سُہ ییٚمِس نکاح گُزریو، تِم تہِ چھِ اتھ منٛز یِوان۔ دپان چاہے کٲنٛسہِ نکاح چھُ گُزریومُت، چاہے کٲنٛسہِ طلاق چھُ گوٚمُت، چاہے کٲنٛسہِ خلع چھُ ہٮ۪نہٕ آمُت، چاہے کانٛہہ انہور چھُ، سٲری کٔرزیو نکاح یِم بے نکاح چھِو۔ ییٚتہِ چھِ کٔشیٖرِ منٛز گٹہٕ کار، ییٚتہِ اگر 30 ؤرِیَس چھُ نکاح مران، أمِس چھُ آسان بچہٕ زامُت، أمِس چھِ پتہٕ ونان، دپان چھِس، وۄنۍ چھا بچس پتٕے تہٕ وۄنۍ مہٕ کر نکاح۔ 40 ؤری چھِ خاندارِنۍ مران یا 40 ؤری چھُ خاندار مران، پتہٕ چھِ آسان أمِس 70 ؤری عمر۔ کٔژ ؤری؟ 40 پٮ۪ٹھ 70 کٔژ ؤری گٔے؟ 30 ؤری۔ 30 ؤرین چھُ منڈُس پٮ۪وان تُلُن۔ انا للہ و انا الیہ۔ اسلاف چھِ ونان، اگر زندگی ہُنٛد کنفرم ڈیٹ آسہِ اَسہِ، صرف چھُ 10 دۄہ تۄہہِ۔ کٔژ دۄہ؟ عبداللہ ابن مسعود چھُ ونان، اگر مےٚ کنفرم آسہِ ہا، مےٚ چھِ زندگی ہٕنٛدۍ کٔژ دۄہ؟ 10 دۄہ۔ 10 دۄہن تہِ روزٕ ہا نہٕ بہٕ بے نکاح۔ 10 دۄہن تہِ روزِ ہا نہٕ بے نکاح۔ کُس؟ عبداللہ ابن مسعود رضی اللہ۔ ییٚتہِ چھُ 30 وُہرِس نکاح مران، 40 وُہرِس نکاح طلاق گژھان، بچہِ زٕ چھِس آسان زٲمٕتۍ، پتہٕ چھِنہٕ أمِس دوٚیِم نکاح دِوان کرنُک اجازتھٕے، چھِسا دِوان؟ بچہِ چھِس دپان، أسۍ کھٮ۪مو زہر۔ مول تہِ چھُس دپان، موج تہِ چھَس دپان، پِتُر تہِ چھُس دپان، مام تہِ چھُس دپان، پۄپھٕ تہِ چھُس دپان، چھَپ وۄنۍ بچن پتہٕ۔ یہِ کُس دیٖنا؟ یہِ کُس حیا؟ یہِ کُس شرما؟ یہِ کُس اخلاقا؟ اتھ کتہِ ونو اخلاق؟ اتھ کتہِ ونو شرم؟ اتھ کتہِ ونو دیٖن؟ یہِ گٔے جہالت۔ یہِ کیٛاہ گٔے؟ پردٕ کمہِ سۭتۍ چھُ گژھان؟ نکاح سۭتۍ۔ نکاحس آو وننہٕ، "ہن لباس لکم و انتم لباس۔" یہِ گرٕ واجِنۍ چھِ مردس لباس، گرٕ وول چھُ گرٕ واجِنہِ۔ ییٚلہِ یہِ لباسٕے درٛاو نٮ۪بر، أمِس روٗدا پردٕ؟ اتھ ووٚن لباس ربن، دپان، یہِ تھٲیزیو نٲلۍ یہِ لباس، یہِ لباس کٔڑزیو نہٕ نٮ۪بر، یہِ لباس لٲگزیو ہمیشہِ۔ وۄنۍ زن آسہِ اللہ تعالیٰ ہن تھوٚومُت کٲنٛسہِ، کٲنٛسہِ زن آسہِ اللہ تعالیٰ ہن تھوٚومُت دوٚیِم نکاح تہِ تقدیٖرس منٛز، ژٕ کیٛازِ بنہِ ہس رُکاوٹ؟ کٲنٛسہِ زن آسہِ ترٛیٚیِم نکاح تہِ تھوٚومُت تقدیٖرس منٛز، ژٕ کیٛازِ بنہِ ہس رُکاوٹ؟ کینٛہہ ہیٚکٮ۪س نہٕ رُکاوٹ بٔنِتھ۔ میانیو عزیٖزو، فرماوان، یِم تۄہہِ منٛز بے نکاح، تِم کٔرزیو نکاح۔ اکھ گٔے وۄنۍ یِم آزاد مرد، بیٚیہِ والصالحین من عبادکم و امائکم، یِم تۄہہِ منٛز صالح غلام چھِو، یِم تۄہہِ خۄجہِ چھِو، خۄجہِ، برہس منٛز، شانگسس منٛز، کرٛاڑس منٛز، ویجبیٲرِس منٛز، اسلام آبادس منٛز یِم خۄجہِ چھِو، تۄہہِ چھِو غلام گرن منٛز، یِم غلام صالح چھِو، تِمن تہِ کٔرزیو نکاح۔ و امائکم، یِم کنیز چھِو، تِمن تہِ کٔرزیو نکاح۔ امہِ نکاح سۭتۍ کیٛاہ دیٖوٕ پروردگار؟ ان یکونوا فقراء یغنہم اللہ من فضلہ۔ ہرگاہ تُہۍ غریب ٲسِو نکاح برونٛہہ، نکاح سۭتۍ بنایوٕ امیر پروردگار۔ کۭتیاہ انعام کٔرۍ نکاحٕکۍ بیان قرآن مجیدن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، وۄنۍ ییٚلہِ تۄہہِ نکاح کوٚروٕ، وۄنۍ چھُو امہِ رشتٕکۍ تۄہہِ تقاضہٕ۔ تِم تقاضہٕ کیٛاہ چھُو؟ یہِ رشتہٕ چھُو وۄنۍ تۄہہِ تہٕ مےٚ ونان، بہٕ ہسا چھُسو رۄب سٕنٛدِس عرشس اویزان۔ کتھ؟ رۄب سٕنٛدِس عرشس اویزان۔ بہٕ چھُسو تتے پٮ۪ٹھ ناد لایان کورِ مٲلِس تہٕ گوٚبرٕ مٲلِس، لڑکس تہٕ لڑکی۔ بہٕ چھُسو ونان، من وصلنی وصلہ اللہ ومن قطعنی قطعہ اللہ۔ اے رشتہٕ جوڑن والیو، یُس رشتہٕ جوڑِ، تٔمِس جُڑِوٕ پننِس رحمتس منٛز پروردگار۔ یُس رشتہٕ ژٹن وول بنہِ، تٔمِس ژٹِوٕ پننہِ رحمت نِش پروردگار۔ رشتس منٛز بٔنۍزیو ژوٚک مُدُر برداشت۔ کٲشُر لفظ ووٚن مےٚ، ژوٚک مُدُر کٔرۍزیو برداشت۔ چاہے بچی گژھِ وۄتھنس منٛز، بیہنس منٛز، چاہے لڑکس گژھِ وۄتھنس تہٕ بیہنس منٛز کُنہِ ساتہٕ اپ ڈاوُن، نشیب و فراز، أکِس اکھ بٔنۍزیو پردٕ کرن وٲلۍ، أکِس اکھ بٔنۍزیو پیار و محبتٕکۍ لمحات دِنہٕ وٲلۍ، أکِس اکھ بٔنۍزیو خیر خٲہی ہُنٛد کردار پیش کرن وٲلۍ، أکِس اکھ بٔنۍزیو رٕژرُک تہٕ امنُک کردار پیش کرن وٲلۍ۔ سُے مرد چھُ بہتر یُس مرد پننٮ۪ن گرِکٮ۪ن سۭتۍ رُت آسہِ۔ سۄے زٔنۍ چھو بہتر یۄس پننِس گرٕ وٲلِس سۭتۍ رُت آسہِ۔ ییٖژاہ رٕژ آسہٕ سانہِ ماجہِ، سون روحٲنی مول محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمن ٲسۍ 12 نکاح۔ کٔژ نکاح؟ 11 آسہٕ آزاد، اکھ ٲس کنیز، تٔمِس اوس ناو ماریا قبطیہ رضی اللہ عنہا، ییٚمہِ سٕنٛدِ بطنِ مبارکہ ابراہیم رضی اللہ عنہ تولد سپُد۔ رسول اللہ صلی اللہ علیہ وسلمس ٲسۍ بیک وقت نو نکاح۔ کٔژ نکاح؟ نو نکاح۔ یۄس عصر نماز وُنۍ اسہِ پٔر، عصر نمازِ پتہٕ اوس نوونی سانٮ۪ن ماجن خبر گیری خٲطرٕ پنٕنۍ قدمِ مبارک تُلان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ نوے ماجہِ کرن بیان، ییٚلہِ سٲنِس کمرس کُن ٲسۍ یِوان، اگر اسہِ امہِ دۄہ کمزوری آسہِ ہے، اسہِ آسہِ ہے نہٕ پننِس کمرس ہیوٚکمُت ڈُیِتھ، پانے اوس جاڑو تُلان محمد رسول اللہ صلی اللہ علیہ وسلم، پانے اوس جاڑو سۭتۍ صفٲیی کران سانٮ۪ن کمرن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ پیغمبر کریم صلی اللہ علیہ وسلم ییٚلہِ وٕچھن کانٛہہ موج چھِ کمزور، أمۍ چھُنہٕ ہیوٚکمُت آز اوٹ مٲنٛڈِتھ کینٛہہ، پانے اوس اوٹ مانٛڈان تہٕ ژوٚٹ بناوان جناب نبی برحق صلی اللہ علیہ وسلم۔ اتھ سنتس پٮ۪ٹھ چھا اسہِ مردن عمل؟ چھا؟ اسہِ چھا عمل؟ أسۍ چھِ ونان، "لقد کان لکم فی رسول اللہ اسوۃ حسنہ"، یہِ چھِ أسۍ پران، مگر أسۍ چھا خاندارنہِ سادن پننِس گرس منٛز؟ سادن چھا؟ سادن چھا حظ؟ کیازِ؟ بُنیٲدی طور چھُنہٕ اَسہِ دیٖن توٚرمُت فِکرِ۔ أمۍ سٕے چھِ وٲر تہِ، أمۍ سٕے چھُ گُپُن تہِ، أمۍ سٕے چھِ بچہِ تہِ، أمۍ سٕے چھُ رنُن تہِ، أمۍ سٕے چھُ لِوُن تہِ، أمۍ سٕے چھُ ڈُوُن تہِ، أمۍ سٕے چھُ کالچن 10 بستر تہِ ترٛاوُن۔ بہٕ خۄجہِ چھُسس بِہِتھ لبہِ سۭتۍ، پتہٕ اگر نوٗن آسہِ کم زیادٕ گوٚمُت، بہٕ چھُس آسمان والن زٔمیٖنس پٮ۪ٹھ، آسمان والن۔ یہِ مرد کوٚرکھا رُت بیان یُس گرِکٮ۪ن آسہِ زیادتی کران؟ یہِ کوٚرکھا رُت بیان؟ فرمووُکھ، اگر تۄہہِ بہتریٖن مرد آسہِ وٕچھُن، سُہ کٔمِس سۭتۍ آسہِ رُت؟ دوستن سۭتۍ ہیٚکہِ کانٛہہ تہِ رُت ٲسِتھ، ہتا یارن سۭتۍ ہیٚکہِ کانٛہہ تہِ رُت ٲسِتھ، وۄپرن سۭتۍ ہیٚکہِ کانٛہہ تہِ رُت ٲسِتھ۔ فرمووُکھ، اگر تۄہہِ مردٕ سٕنٛز دیٖندٲری چھو چیک کرٕنۍ، یہِ کتہِ کٔرِو؟ أمۍ سٕنٛزِ گرواجنہِ پرٛژھزیو، دٔپزیوس، یہِ کیُتھ چھُ ژےٚ سۭتۍ؟ اگر گرواجنہِ دوٚپ، یہِ چھُ مےٚ سۭتۍ رُت، اورٕ چھُ یِوان، وٕچھان چھُ گرس منٛز ما چھُ کانٛہہ چیٖز أمِس روٗدمُت کرنَے، مےٚ چھُ سادن، منٛزٕ چھُم لِونس سادن، منٛزٕ چھُم ڈُونس سادن، منٛزٕ چھُم رننس سادن۔ رسول اللہ صلی اللہ علیہ وسلم اوس نا گرِ پانے بانہٕ مانجان۔ عائشہ فرماوان رضی اللہ عنہا، گرس منٛز اوس گرچہِ کامہِ پانے کران کُس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ فرماوان، بٕے ٲسٕس 12و منٛز انہٕ ہرِش اکٲے۔ انہٕ ہرِش کۄس ٲس؟ عائشہ رضی اللہ۔ دپان، بہٕ ٲسٕس لۄکٹٕے، مےٚ ٲس نہٕ امہِ ساتہٕ اوٹ تگان مانٛڈُن، ژوٚٹ تگان بناوٕنۍ۔ بہٕ ٲسٕس ہٮ۪وان منٛزٕ اوٹ مانٛڈُن۔ ژھاوٕج ٲس یِوان، سۄ ٲس نِوان اوٹٕے چھکرٲیِتھ۔ تُہنٛزِ ماجہِ اوس اوٹ مانٛڈنَے پٮ۪وان آرام۔ اورٕ اوس تشریٖف انان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتہِ ٲس آسان عائشہ آرامس منٛز، اوٹ اوس آٹہٕ مانٛڈنَے، اوٹ اوس آسان۔ وۄنۍ کیٛاہ چھِ عقل ونان؟ اگر ژٕ تہٕ بہٕ آسہٕ ہاو، اگر ژٕ تہٕ بہٕ یِمو دُکان پٮ۪ٹھ، آفسہٕ پٮ۪ٹھ، باغہٕ پٮ۪ٹھ، پتہٕ اگر اتہِ آسہِ چاے بناونَے، ژٕ کیٛاہ کرِہس؟ اسلام آباد رٹنہِ سا؟ ڈسٹرکٹ ہسپتال رٹنہِ سا؟ اللہ تعالیٰ چھُ بہتر زانان رٹنہِ سا۔ خبر سوُر چھا والٕنۍ، برزُل چھا والٕنۍ، کۭتیاہ تان پھٕٹرایس أزیُک مَرٕ، اللہ تعالیٰ چھُ بہتر۔ گرِ چھکھ بِہِتھ، چاے کتہِ چھے؟ ہتا بہٕ ٲسٕس شُرٮ۪ن سۭتۍ آوُر، ہتا بہٕ ٲسٕس صبحہٕ پٮ۪ٹھ أکسٕے زنٛگہِ پٮ۪ٹھ، مےٚ پیٚیہِ صفٲیی کرٕنۍ، آز گوٚو چایہِ ژیر پہم، آز گوٚو بتس ژیر پہم، مگر بہٕ چھُس نہٕ ماننہٕ خٲطرٕ تیار۔ پتہٕ ٲسۍتن یہِ مرد ریش تہِ تھٲیِتھ، أمِس ٲسۍتن کلس پٮ۪ٹھ ٹوٗپۍ، یہِ ؤنۍتن اہل الحدیث پانس، حنفی پانس، شافعی پانس۔ اسلام چھُس دپان، دیندار چھُکھ نا؟ دیندار چھُکھ نا؟ تشریف چھُ انان محمد رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ چھُ آرام رضی اللہ عنہس، اوٹ چھُ مانٛڈنَے، ژوٚٹ چھِ۔ دعوتٕچ ذمہٕ دٲری نکھٕ وٲلِتھ یِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ گنٹس چھِ واز پران، أنٛدرٕ چھِ تانن خبر لگان، أنٛدرٕ۔ ییٚلہِ وۄنۍ واز پرِ ہے مایکہِ بغٲر، مایِک ٲسا تمہِ ساتہٕ؟ ییٚلہِ وۄنۍ واز پرِ ہے گرٕ پتہٕ گرٕ، قریہ قریہ گٔژھِتھ محمد رسول اللہ صلی اللہ علیہ وسلم، تھکاوٹ کۭژاہ آسہِ؟ تھکاوٹ کۭژاہ آسہِ؟ اتہِ چھِ ژوٚٹ بناونَے، اوٹ مانٛڈنَے۔ عائشہ چھُ آرام رضی اللہ عنہس۔ عقل چھِ ونان وُزنٲوۍ ہُن، دٔپِہُس اوٹ مانٛڈ تہٕ ژوٚٹ بناو۔ مگر اخلاقِ مبارک چھُ ونان، محض ترٛاوُس آرامس خلل، پننہِ دستِ مبارک اوٹ مانٛڈن تہٕ ژوٚٹ بناون محمد رسول اللہ۔ ییٚلہِ ژوٚٹ گژھن تیار، ادٕ کرن بیدار عائشہس، وۄتھ ژوٚٹ تھٲوٕے تیار سید المرسلین صلی اللہ علیہ وسلم۔ اوے پڑھا میں ابتدا اندر، تیرے سجدوں نے دکھایا ہے کمالِ بندگی، ہے وقارِ آدمیت تیرا آئینِ وفا۔ انسانیتس دیُتُتھ دوبارٕ مقام یا رسول اللہ۔ انسانس تٲرٕتھ انسانیت فکرِ یا رسول اللہ۔ ہے وقارِ آدمیت تیرا آئینِ وفا، تو نے زندہ کر دیا پھر دل میں احساسِ خودی۔ یُس یہِ مومُت، یُس یہِ مردٕ ضمیٖر اوس، یہِ کوٚر بیدار جناب محمد رسول اللہ صلی اللہ علیہ وسلمن۔ خاندارنٮ۪ن سۭتۍ کٔرۍزیو حسنِ سلوک، مگر اُمت چو کوریو، تُہۍ تہِ تھٲیِو یاد، نیران نیران تھٲیِو یاد، ییٚمۍ سٕنٛدِس ڈٮ۪کس ژٕ مڈنہٕ آیکھ، یہِ ٲسۍتن میٲنۍ پٲٹھۍ طالبِ علم، میٲنۍ پٲٹھۍ ٲسۍتن نرِ مٔزوٗر۔ ضروٗری چھُنہٕ سارنٕے ہیٚکہِ افسر ٲسِتھ خاندار، ضروٗری چھا؟ کٲنٛسہِ ہیٚکہِ مےٚ ہیوٗ مٔزوٗر تہِ ٲسِتھ خاندار، کٲنٛسہِ ہیٚکہِ مےٚ ہیوٗ طالبِ علم تہِ ٲسِتھ خاندار، کٲنٛسہِ ہیٚکہِ مےٚ ہیوٗ زٔمیٖندار تہِ ٲسِتھ خاندار۔ مگر ییٚمۍ سٕنٛدِس ڈٮ۪کس مڈنہٕ آیکھ، یہِ ڈٮ۪کہٕ کٔرِنے پوٗرنس منٛز پروردگار۔ أمِس ڈٮ۪کس تھٲیزِ ہمیشہِ قدر، کیازِ بیان کوٚرُے محمد رسول اللہ صلی اللہ علیہ وسلم ہو، یُس یہِ خاوند چھُ، هو جنتك ونارك، خاوندٕے چھُے چانہِ جنتُک فٲصلہٕ کرن وول، خاوندٕے چھُے چانہِ جہنمُک فٲصلہٕ۔ اگر خاوندس بُتھ کھیوٚو، اگر خاوندس نافرمٲنی کٔرٕتھ، دِگر کیٛاہ کتھٕے، شام کیٛاہ کتھٕے، کھۄفتن کیٛاہ کتھٕے، فجر کیٛاہ کتھٕے، ظہر کیٛاہ کتھٕے، نفل کیٛاہ کتھٕے، سنت کیٛاہ کتھٕے، فرض کیٛاہ کتھٕے، کٕہٕنۍ سجدٕ تہٕ کٕہٕنۍ رکوع تہٕ کٕہٕنۍ قیام کری نہٕ قبول پروردگار۔ نماز چھِنہٕ پران مرد تہِ تہٕ زنہِ تہِ۔ ترٛٮ۪ن شخصن ہٕنٛز نمازٕے چھُنہٕ قبول کران پروردگار۔ ابو داؤد کتاب الصلاۃ، تِمن ترٛٮ۪ن منٛز چھِ اکھ خاتوٗن، أمِس چھِ نماز پٔرِتھ رۄب دپان نماز چھے نامنظور۔ یہِ چھِ رۄبس کُن، اسلامس کُن رجوع کران، مےٚ کیازِ نماز نامنظور؟ أمِس چھُ دیٖن ونان، خاوند چھُے ناراض، یوٚتام خاوند چھُے ناراض، نہ کرے فرض قبول، نہ کرے سنت قبول۔ اگر خاوند آسہِ رٲضۍ، اللہ اکبر، تیٚلہِ بوز انعام۔ جہنمس چھی ستھ دروازٕ، جنتس چھی ٲٹھ دروازٕ۔ نیران نیران بوز، أتھۍ سۭتۍ کرو اختتام۔ جنتس کٔژ دروازٕ؟ ٲٹھ۔ جہنمس کٔژ؟ ستھ۔ پروردگار، جہنمٕکۍ دروازٕ تھاو ییٚمہِ مجلس ہٕنٛدِ خٲطرٕ بنٛد، جنتٕکۍ دروازٕ تراو یلہٕ۔ آمین یا رب العالمین۔ واز چھُ پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، اکھ جماعت گٔے جنتس منٛز دٲخل، تِم گژھن باب الصلاۃ کِنۍ۔ کپٲرۍ؟ بیٛاکھ جماعت گژھِ باب الریان، بیٛاکھ جماعت گژھِ باب الزکوٰۃ کِنۍ، بیٛاکھ جماعت گژھِ باب الجہاد کِنۍ، بیٛاکھ جماعت گژھِ باب الصدقہ کِنۍ، بیٛاکھ جماعت گژھِ باب التوبہ کِنۍ۔ یِتھے پٲٹھۍ چھُ واز پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ مجلس منٛز چھُ ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ اللہ اکبر۔ دوٚپُن، کانٛہہ چھا سُہ ییٚمِس قیامس دۄہ ٲٹھوٕے دروازو گژھِ آلو، وَلہٕ یپٲرۍ گژھ دٲخل، وَلہٕ یپٲرۍ گژھ دٲخل۔ فرموس، انی ارجو لانت منہم، اسہِ چھِ وۄمید ژٕ چھُکھ تِمو منٛز یِمن قیامس دۄہ ٲٹھوٕے دروازو کرِ آلو ذاتِ پاکہِ حضرت اللہ۔ وَلہٕ سا ابا بکر، یپٲرۍ گٔژھِو دٲخل، یپٲرۍ گٔژھِو دٲخل، یپٲرۍ گٔژھِو دٲخل۔ اللہ اکبر۔ یہِ گوٚو مرد، مردو منٛز چھُ آمُت اکھ، مگر فرمووُکھ، ییٚمِس خاتوٗنہِ ژور وصف آسن، کٔژ؟ ژور صفت۔ برٛہ رٲنۍ پوٗرِچ میٲنۍ کوٗر تھایہِ یاد، میٲنۍ موج تھایہِ یاد، یِم بوزان آسن۔ مایِک چھِ چالوٗ، اوے چھِ أسۍ مایکہِ پٮ۪ٹھ نکاح پران، تاکہِ ماجہِ تہِ بوزن، کورِ تہِ بوزن۔ ییٚمِس ژور اوصاف آسن میانہِ کورِ، گۄڈٕنیُک وصف، اذا صلت المرأة خمسها، یۄس میٲنۍ موج کوٗر ہمشیر کٔژ وقت نماز آسہِ پران؟ پانٛژھ وقت نماز۔ کٔژ وقت؟ یہِ ؤنۍ زِ نہٕ ہتہٕ سا بانگ پرہی، وُنہِ تہِ ما ونان، بانگ پڑھی، ییٚلہِ بانگ پران مسجدِ منٛز، راتھ تامتھ آسہٕ ونان سانہِ ماجہِ، "ہتہٕ سا بانگ پڑھی"، دپان ٲسۍ، "ہتہٕ سا بانگ پڑکھ، ہتہٕ سا بانگ"۔ مےٚ تہِ چھُ کرُن وضوٗ، ژےٚ تہِ چھُے کرُن وضوٗ، سارنٕے چھِ نٮ۪ماز پرٕنۍ، مرد ٲسۍتن یا زٔنۍ ٲسۍتن۔ پانٛژھ وقت نٮ۪ماز پٔرۍزِ، گوٚو گۄڈٕنیُک وصف۔ اذا صلت المرأة خمسها وصامت شهرها۔ دوٚیِم وصف، بیٚیہِ تھایہِ ماہِ رمضان چہِ روزٕ۔ کٔژ وصف گٔے؟ زٕ۔ ترٛیٚیِم، واحصنت فرجها، بیٚیہِ کَرِ پننِس شرمگاہس حفاظت، پننِس شرمِ حیاہس تہٕ شرمگاہس کَرِ حفاظت۔ کٔژ وصف گٔے؟ ترٛےٚ۔ ژوٗرِم، واطاعت بعلها، بیٚیہِ کَرِ پننِس خاوندس اطاعت، بیٚیہِ کَرِ پننِس خاوندس اطاعت۔ انعام کیٛاہ دِیَس رۄب؟ فرماوان، جنتس ٲٹھ دروازٕ۔ کٔژ دروازٕ؟ قیامت گژھِ بپا، أمِس خاتوٗنہِ یی وننہٕ، فلتدخل الجنة من أي أبواب شئت۔ اے اُمت چہِ کوٗرِ، ژےٚ چھتھ نماز پٔرمٕژ، ژےٚ چھتھ روزٕ تھٲومٕژ، ژےٚ چھُتھ کوٚرمُت پننہِ شرمہِ حفاظت، ژےٚ چھتھ کٔرمٕژ پننِس خاوندٕ سٕنٛز اطاعت۔ از دی انعام پروردگار ٲٹھوٕے دروازو، ییٚمہِ دروازٕ خۄش چھُے تمہِ دروازٕ گژھ جنتس اندر دٲخل۔ ییٚمہِ دروازٕ خۄش چھُے تمہِ دروازٕ گژھ جنتس اندر دٲخل۔ گوٚبرو میانیو، پنُن نکاح بنٲیِو سٮ۪ٹھاہ میوٗٹھ، سٮ۪ٹھاہ زیوٗٹھ۔ پنُن نکاح بنٲیِو سٮ۪ٹھاہ محبت سۭتۍ پوٚر۔ پانہٕ ؤنۍ گِنٛدِو، پانہٕ ؤنۍ ٲسِو، مٲلۍ ماجہِ تہِ گٔژھِو خۄش۔ اگر چون بچہِ تہٕ چٲنۍ بچی آسہِ خانٛدرٕ پتہٕ پانہٕ ؤنۍ گِنٛدان، یہِ مہٕ ؤنِو زامتُر گژھِ آسُن رُت۔ پننِس نیٚچوِس دِکھ نہٕ خانٛدارنہِ سۭتۍ کتھٕے کرنہٕ، أمِس تھایکھ ٹھوٚر، أمِس دپٮ۪کھ، یہِ کیٛاہ کوٚرُتھ؟ خانٛدرٕ پتہٕ لوٚگُکھ خانٛدارنہِ کُنُے یوت، خانٛدارنہِ ہٕنٛدۍ حقوٗق تہِ دِس نکھٕ والنہٕ، چٲنۍ حقوٗق تہِ والہِ نکھٕ۔ مہ کٔرِہُکھ خانٛدرٕ پتہٕ پنٕنۍ بچہِ تنگ۔ واریاہ بچہِ چھِ تنگ آمٕتۍ، یِمن مول موج خانٛدرٕ پتہٕ چھُ واریاہ غلط روی اختیار کران۔ دپان چھُس، ژٕ لوٚگُکھ وۄنۍ خانٛدارنہِ کُنُے۔ نہ، أمِس چھُ خانٛدارنہِ ہٕنٛدۍ تہِ حقوٗق، تِم دیٖہُس نکھٕ والنہٕ، خانٛدارنہِ سۭتۍ دیٖہُس گِنٛدنہٕ، خانٛدارنہِ سۭتۍ دیٖہُس اَسنہٕ۔ یِہوٚے چھُ دیٖن، چٲنۍ حقوٗق تہِ والہِ نکھٕ۔ رب العالمین بنٲیِن یتھ نکاحس تہِ کامیاب نکاح، کامران نکاح، خۄشحال نکاح۔ یِمن کٔرِن اسوٕنۍ زندگی عطا، یِمن کٔرِن خیر و برکتٕچ زندگی عطا، یِمن کٔرِن کامیٲبی ہٕنٛز زندگی عطا۔ امہِ بغٲر تہِ یِم باقٕے کورِ ییٚمہِ گامچہِ، ییٚمہِ علاقہٕ چہِ تہٕ عالمِ اسلام چہِ، سارنٕے کٔرِنکھ ڈٮ۪کہٕ پوٗرٮ۪ر عطا۔ ییٚمِس کورِ تہِ، میانہِ رضیہ کورِ تہِ کٔرِن ڈٮ۪کہٕ پوٗرٮ۪ر عطا۔ سٲنِس عزیٖزس محترمس تہِ کٔرِن اللہ تعالیٰ خۄشحال زندگی عطا، بیمارن کٔرِن شفا۔ پروردگارا، از چھِ أسۍ بٔڑ ضروٗرت، أسۍ چھِ گۄناہ گار، مگر چٲنۍ رحمت چھِ وسیع، چون مغفرت چھُ وسیع۔ از کر رحمتِ باران نٲزِل، از کر رحمتِ باران نٲزِل، از کر رحمتِ باران نٲزِل۔ پروردگارا، سٲنۍ زٔمیٖن سگناوُن، پروردگارا، سٲنۍ دِل شہلاوُکھ، پروردگارا، سٲنۍ شہر شہلاوُکھ، پروردگارا، سانہِ بستی شہلاوُکھ۔ پروردگارا، اسہِ سارنٕے دِ جہنم کہِ نارٕ نِش نجات۔ پروردگارا، اسہِ سارنٕے کر تقدیم و تاخیر گۄنہن مغفرت۔ پروردگارا، روحانی بیمارن کر شفا، جسمٲنی بیمارن کر شفا۔ پروردگارا، ییٚتہِ چھِ اسہِ نزدیٖکٕے چھٹی سنگھ پورہس اندر اکھ بیمار اکھ، عبدالرحمان گنایی صٲب، یُس سٮ۪ٹھاہ وفادار اوس یتھ منہجس تہٕ یتھ جماعتس، یُس سٮ۪ٹھاہ بستی منٛز تہِ اوس انسٲنی خدمت کران، مسلمانن خدمت کران۔ وٕنکیٚس چھُ آزمٲیشہِ اندر، ناکارٕ تکلیف چھُس۔ اے شفا سوزن والہِ پروردگار، سٮ۪ٹھاہ ووٚدُے تٔمۍ چانہِ دربار۔ سُہ چھُے وٕنکیٚنس پتھر آمُت لاینہٕ، سُہ چھُے پتھر پیوٚمُت وٕنکیٚنس۔ کرُس أنٛدرِمٮ۪ن مرضن أنٛدری شفا، کرُس نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ یِم سانٮ۪ن گرن منٛز میٲنۍ والدین، تُہنٛدۍ والدین، میٲنۍ اہل و عیالٕکۍ افراد، تُہنٛدِ اہل و عیالٕکۍ افراد، ییٚمہِ بستی ہٕنٛدۍ افراد بیمار، تِمن کر شفا۔ أکِس کورِ چھم وۄمید سوٗزمٕژ پروردگارن، نزدیٖک چھُس وقت، شوٗب أننس پروردگار، شوٗب أننس پروردگار۔ ناہدہ کوٗر چھِ سۄ، اللہ تعالیٰ أنِن شوٗب تٔمِس میانہِ کورِ تہِ، سارنٕے عالمہٕ چٮ۪ن کورٮ۪ن دِلن سان۔ یِم بے اولاد، تِمن کٔرِن اللہ تعالیٰ اولاد صالح عطا۔ یِم با نکاح، تِمن کٔرِن ڈیکہٕ پوریر عطا۔ یہِ عالی شان جامع بناون والٮ۪ن بنٲیِن جنتس اندر گرٕ۔ تُہنٛدِس اتحادس، اتفاقس، برادری، اخوتس، محبتس، جذبہ ایثارس کٔرنیو قبول پروردگار۔ امیُک خیر کٔرنیو دُنیاہس اندر تہِ عطا، آخرتس اندر تہِ عطا۔ شکیل صٲبٕنۍ خدمات تہِ کٔرِن پننہِ دربار قبول۔ أمۍ سٕنٛدِس عیالس تہِ ہٲیِن بہار، غلام قٲدر صٲبنِس عیالس تہِ ہٲیِن بہار، تُہنٛدِس عیالس تہِ ہٲیِن بہار۔ رب العالمین تھٲینو ہمیشہِ خۄش تہٕ خۄشحال، ہمو تہٕ غمو نِش دیٖنو نجات پروردگار۔ بچی ہٕنٛدِ طرفہٕ چھِ یِہِنٛدۍ ماما جان عبدالحمید وانی صٲب۔ کتہِ چھِ؟ عبدالحمید وانی صٲبس کرو گُزٲرِش، ولد غلام حسن وانی، ساکن ونہٕ گام شانگس، رب سٕنٛدِ یژنہٕ سۭتۍ، پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہ مقدس سۭتۍ چھِ أسۍ رضیہ اختر سُنٛد نفس جناب شکیل احمد ایتو صٲبنِس نفسس اندر بعوض مہر نقدی 50,000 اور بصورت زیورات 1,64,000 رۄپیہِ بخشان۔ تُہۍ چھِوا بخشان یِمن؟ تُہۍ چھِوا بخشان یِمن؟ تُہۍ چھِوا بخشان یِمن؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ، عبدالرشید ڈار صٲب تہٕ غلام قٲدر ڈار صٲب، تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ، تھٲیِو حظ تشریف۔ وۄنۍ کرو شکیل احمد ایتو صٲبس ولد غلام محمد ایتو صٲب، ساکن کراڑ شانگس، اسلام آباد، یِمنٕے کرو گُزٲرِش، رب سٕنٛدِ یژنہٕ سۭتۍ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہ مقدس سۭتۍ، ولی محترم سٕنٛدِ ولایتہٕ سۭتۍ، شاہدینن ہٕنٛدِ شہادت سۭتۍ تہٕ باقٕے مسلمانن ہٕنٛز حٲضری اندر چھِ أسۍ رضیہ اختر سُنٛد نفس تُہنٛدِس نفسس اندر بعوض مہر مذکورہ بخشان۔ تُہۍ چھِوا پننہِ نفسہٕ خٲطرٕ رضیہ کورِ ہُنٛد نفس قبول کران؟ تُہۍ چھِوا قبول کران؟ تُہۍ چھِوا قبول کران؟ الحمدللہ، الحمدللہ رب العالمین، والعاقبۃ للمتقین، الصلاۃ والسلام علی سید الانبیاء والمرسلین، نبینا محمد وآلہ وصحبہ اجمعین۔ ربنا تقبل منا انک انت السمیع العلیم وتب علینا انک انت التواب الرحیم۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔